سحرس چھُ یہِ جٲیز، افطار بعد تہِ چھُ یہِ جٲیز۔ بیٚیہِ بہتر کٲم، بہتر چیٖز۔ تِکیازِ اگر وٕچھو سحرس یِہوٚے کھیوٚن چیوٚن یُس اَسہِ دۄہس حرام چھُ، یُس نہٕ اَسہِ دۄہس اجازت چھُ کِہیٖنۍ، سحرس اگر یِہوٚے کھٮ۪مو أسۍ، سحرس مُتعلق فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، "سحری کھایا کرو، اس میں برکت ہے"، اتھ منٛز چھِ برکت۔ یِہوٚے یتھ سحرس تام برکت چھِ، یتھ کھٮ۪ن چٮ۪نس منٛز برکت چھِ، مگر یہِ کھیوٚن چیوٚن چھُ دۄہس اَسہِ ترٛاوُن، ادٕ چھِ أسۍ روزدار۔ کتھ چھِ مےٚ ونٕنۍ بدل۔ اصل یُس یہِ کھیوٚن چیوٚن چھُ، بُنیٲدی چھُنہٕ یہِ حرام، یہِ اوس تہِ حلال، یہِ چھُ تہِ حلال، بس چھُ یِتسٕے کالس یہِ حرام۔ کۭتِس کالس؟ ییٖتِس کالس روزدار۔ مگر اصل چھُ ربس مقصد بدل۔ اتھ فاقس سۭتۍ سۭتۍ چھِ اَسہِ ترٛاوٕنۍ تِم کامہِ، یِم چاہے غیر رمضان ٲسۍتن یا رمضان ٲسۍتن، تہِ چھُ ہمیشہِ حرامٕے۔ مثلاً لیٚکھ ژارٕنۍ، یہِ کیٛاہ چھِ؟ چاہے کانٛہہ روزدار ٲسۍتن یا دُہٕلۍ کھاو ٲسۍتن، لیٚکھ کرٕنۍ چھا جٲیز؟ ما چھےٚ؟ کٲنٛسہِ بُرٕ نظرِ وٕچھُن، یہِ ما چھُ جٲیز؟ چاہے رمضان ٲسۍتن۔ اگر أسۍ ییٚمہِ چیٖزُک چھِ خیال کران، کمہِ چیٖزُک؟ نسا ماہِ رمضانس منٛز گژھِ نہٕ دۄہس کٕہٕنۍ کھیوٚن چیوٚن۔ اگر کٲنٛسہِ کھیوٚو تہٕ چیوٚو، یہِ کیٛاہ چھُ؟ اگر یہِ خبر کۭتیٛاہ قسم تہِ قرآن ہایہِ، بہٕ چھُس روزدار، أسۍ مانوا؟ ییٚمۍ اَسہِ تھی برونٛہہ کنہِ دۄہس منٛز کھیوٚو، پتہٕ ہایہِ قسم، نسا بہٕ چھُس روزدار، أسۍ مانوا؟ نہ، اسلام مانیا؟ أسۍ مانوا؟ اگر، حتیٰ ییٚلہِ کہِ زن کھیوٚن چیوٚن اوس نہٕ حرام، یہِ چھُ یِتسٕے کالس حرام، ییٖتِس کالس روزدار۔ اگر اتھ پٮ۪ٹھ أسۍ دپان چھِ، اگر کٲنٛسہِ کھیوٚو تہٕ چیوٚو، یہِ گوٚو دُہٕلۍ کھاو، أمۍ پھٕٹرو پنٕنۍ روزٕ۔ مگر ییٚمۍ غیبت کٔر، ییٚمۍ غیبت کٔر، چاہے رمضان ٲسۍتن یا غیر رمضان ٲسۍتن، یہِ چھِ حرام کٲم۔ اتھ غیبتس مُتعلق فرمو ربِ کائناتن یا رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ غیبت، کٲنٛسہِ انسان سٕنٛز غیبت کٔر، زن کھیوٚون مردٕ بٲے سُنٛد ماز، چاہے سُہ رمضان ٲسۍتن یا غیر رمضان ٲسۍتن۔ اور ییٚمۍ ییٚتہِ ماہِ رمضانس اندر کھیوٚن تہٕ چیوٚن ترٛوو، مگر یۄس اصلی کٲم ربس مقصود چھِ، یہِ کٲم گژھِ نہٕ یہِ بندٕ میون کرُن کینٛہہ، ییٚمہِ سۭتۍ توقع چھُ یہِ بنہِ متقی تہٕ پرہیزگار۔ کیٛاہ یِم پرہیزگار چھِ، متقی، تِم چھِنہ کھٮ۪وان تہٕ چٮ۪وان تیٚلہِ کِہیٖنۍ؟ نہ، تِم تہِ چھِ کھٮ۪وان تہٕ چٮ۪وان۔ مگر پرہیزگٲری چھِ بدل۔ اصل چھُ اصلاح کرُن پننِس نفسس۔ اصل چھُ اَسہِ تِمو کامیو نِش دوٗر روزُن، یِم چاہے رمضان ٲسۍتن یا غیر رمضان ٲسۍتن، تِمن یِم کامہِ حرام دِژ خۄدایَن تہٕ بیٚیہِ خۄدایہِ سٕنٛدۍ۔ توے کیٛاہ چھُ گوٚمُت اَسہِ؟ اگر اَسہِ برونٛہہ کنہِ کانٛہہ کھیٚیہِ چیٚیہِ، أسۍ دَپو، "یہِ چھُ دُہٕلۍ کھاو۔" مگر اگر کٲنٛسہِ غیبت کٔر، أسۍ دَپو نہٕ، "یہِ چھُ دُہٕلۍ کھاو۔" نہ چھِ أسۍ مانٲنی، یہِ گٔے دُہٕلۍ، اَمہِ سۭتۍ گژھو دُہٕلۍ کھاو أسۍ۔ مگر نبی رحمت صلی اللہ علیہ وسلمو دیُت یہِ ثٲبت کٔرِتھ اَکہِ دۄہ۔ تٔمۍ دوٚپ نا، ژٕ، اَکہِ دۄہ مےٚ چھُ سُہ واقعہ ووٚنمُت، مسند احمدس اندر چھُ حدیث، دۄیو خاتوٗنو آسہٕ روزٕ تھایمَژٕ، یِم آسہٕ نفلی روزٕ، دۄیو خاتوٗنو آسہٕ روزٕ تھایمَژٕ۔ اور یِم آیہِ، یِمو سوٗز پننہِ طرفہٕ، وۄنۍ شامُک ٹایم ہیوٚتُن نزدیٖک واتُن، تیٚلہِ ما ٲس گٔر ما ٲس یا کانٛہہ تیُتھ کانٛہہ چیٖز حسابہ ما اوس، ییٚمہِ سۭتۍ اَسہِ فِکرِ ترِ ہے افطارُک ٹایم ووت۔ یِمو سوٗز پننہِ طرفہٕ قٲصد اکھ جوان اکھ در خدمت محمد رسول اللہ۔ نبی رحمتس کر تہٕ سانہِ طرفہٕ عرض، أسۍ کرہاو روزن افطار، افطارُک ٹایم ووتا، افطارُک ٹایم ووتا، یعنی مغرب ووتا تہٕ أسۍ کرہاو افطار۔ نبی رحمتو فرموس، کمن چھُ کرُن افطار؟ فرموس، فلٲنۍ خاتوٗنن۔ فرموکھ، تِم نے چھیی نہٕ روزدار، تِم نے چھیی نہٕ روزدار۔ یہِ گوٚو واپس، أمۍ ووٚن یِمن خاتوٗنن، دوٚپنس، نبی رحمتن فرموو، تِم چھنہٕ روزدار۔ یِم چھِ پنٕنۍ کِنۍ کسر ہاوان، اَسہِ نے کھیوٚوُے نہٕ دۄہس، اَسہِ نے چیوٚوُے نہٕ دۄہس، اَسہِ نے، مطلب، کھٮ۪نہٕ چٮ۪نٕچ کانٛہہ عملہ کٔر نہٕ کِہیٖنۍ، اَسہِ کِتھ پٲٹھۍ، أسۍ کیٛازِ چھِنہٕ روزدار؟ یِمو سوٗز بیٚیہِ تہِ یہِ قٲصد۔ نبی رحمتن فرموو، مےٚ ووٚن نا، مےٚ فرموو نا کہِ تِم چھِنہٕ روزدار؟ ٲخرس پٮ۪ٹھ ییٚلہِ یِمو اتھ وضاحت یژھ، اتھ وجہ کیٛاہ چھُ، یِمو کیٛازِ چھَنہٕ روزٕ، یِمو اگر صُبحٲے سحری تہِ کھیٚیہِ، دۄہس فاقے روزٕ، روزدار کیٛازِ دِژ نہٕ یِم قرار رسوٗلِ خۄدایَن؟ اہن سا، یہِ ما چھُ کٲنٛسہِ مُفتی سُنٛد فتوا، یہِ مُفتی سُنٛد فتوا پھُٹراوو؟ یہِ چھُ تٔمِس نبی سُنٛد فتوا، ییٚمِس رۄبن فرموو، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" یہِ کینٛژھا میون نبی فرمایہِ، یہِ چھُنہٕ آسان پنُن کلام، یہِ چھُ آسان وحی از طرفِ ذاتِ ذوالجلال حضرت اللہ۔ یعنی سورُے ہیٚکہِ غلط ثٲبت گٔژھِتھ، مگر یہِ کینٛژھا درٛاو از دہانِ محمد رسول اللہ، تتھ وننس نہ ہیٚکہِ زبرِ زیر گٔژھِتھ، نہ ہیٚکہِ زیرِ زبر گٔژھِتھ۔ یہِ چھُ اٹل فٲصلہٕ۔ ییٚلہِ یِمو یہِ وضاحت یژھ وۄنۍ بوزٕنۍ، نبی رحمتن فرمونکھ، واقعی چھو تۄہہِ روزدار، واقعی چھو تۄہہِ فاقہٕ چھو تۄہہِ دِتمٕتۍ، مگر دۄہلہِ چھو تۄہہِ کتھ تام کمرس منٛز آسمٕژ، تُہۍ چھِو آسمٕژ کٲنٛسہِ تام غٲبت کران۔ تُہۍ زَنہِ چھِو آسان کٲنٛسہِ تام غیبت ٲسمٕژ کران، لہذا تۄہہِ کوٚروٕ تَمی ساتہٕ پننٮ۪ن روزن افطار۔ تُہۍ چھِو نہٕ روزدار۔ وۄنۍ ییٚمۍ شخصن یِم فرضی روزٕ تھایہِ، مگر غیبتہٕ نِش روٗد نہٕ پتھ، غیبتہٕ نِش بچووُن نہٕ پنُن پان۔ ییٚمۍ شخصن وۄنۍ یِمے روزٕ تھایہِ، مگر حرام کامہِ نِش روٗد نہٕ پتھ، زار زارٕ نِش روٗد نہٕ پتھ، ہاں؟ یا حرام وٕچھنہٕ نِش روٗد نہٕ پتھ۔ اکھ گوٚو، تیٚلہِ اوس سُہ پرٛون دۄہ، غیر محرمس کُن مہٕ دِیِو نظر، سۄ ٲس پرٛٲنۍ کتھ۔ تیٚلہِ دپہٕ ہا وَلہٕ نفر روزِ ہا پتھ کُن، اندر کُن تہٕ یا بچایہِ ہا پننہِ نظرِ۔ آز چھُ سورُے غٲر محرم انسانس سۭتۍ سۭتۍ۔ چھُس نا؟ آز کوتاہ چھُ مُشکِل أمِس پنُن ایمان بچاوُن۔ یتھ دورس اندر ییٚلہِ کہِ زن أمِس سوشل میٖڈیاچہِ تمام سایٹہٕ برونٛہہ کنہِ چھِ۔ اللہ تعالیٰ دِیِن نجات۔ یپٲرۍ آسہِ اکھ انسان، أمۍ آسہِ نٮ۪ماز تہِ پجمٕژ، أمۍ آسہِ روزٕ تہِ دٔرمٕژ، اصل پٲٹھۍ فاقہٕ دیُتمُت، مگر دۄہس اگر نہٕ یہِ ننٛگہٕ ناچ بنٛد وٕچھُن کرُن کِہیٖنۍ، یِمن روزٕ چھَنہٕ خۄدایس پسنٛد۔ تہٕ لہذا چھُ واریاہ زیادٕ احتیاط کرُن، تِکیٛازِ رۄبس چھُنہٕ مقصد ژٕ ترٛاو کھیوٚن چیوٚن، اصل چھُ مقصد رۄبس ژٕ گژھکھ مُتقی تہٕ پرہیزگار بنُن۔ مُتقی تہٕ پرہیزگار کمہِ سۭتۍ بنو؟ ییٚلہِ أسۍ تِمن کامٮ۪ن چھُٹی کرو، یِم حرام، چاہے حرام چھےٚ، چاہے رمضان ٲسۍتن یا غیر رمضان، چاہے دۄہل ٲسۍتن یا روتل ٲسۍتن، حرام چھُ حرام۔ تہِ چھُنہٕ نہ چھُ سُہ دوٗلہِ خٲیی منٛز جٲیز وٕچھُن، نہ چھُ سۄ حرام کٲم دوٗلہِ خٲیی منٛز جٲیز کرٕنۍ، نہ چھُ روزدٲری منٛز جٲیز کرٕنۍ۔ تہٕ لہذا چھُ اَسہِ یِمن فاقن سۭتۍ سۭتۍ ییٚمہِ چیٖزُک تہِ خیال کرُن کہِ اگر راتھ غیر رمضانس منٛز میانہِ ذٔریعہٕ کۭتیاہ اتھو سۭتۍ تہِ گٔے گۄناہ، وٕچھنہٕ أچھو سۭتۍ تہِ گٔے گۄناہ، ہاں، سونٛچہٕ سۭتۍ گٔے گۄناہ، دِلس منٛز اوسُس بہٕ گۄنہٕے یوت سونٛچان، گۄنہٕے یوت، گۄنہٕکی خیال ٲسۍ میٲنِس دِلس منٛز یِوان۔ مگر کم از کم یُس یہِ ماہِ رمضانُن رٮ۪تھ چھُ ٹریننگ کورس اکھ أکِس مُسلمانس، یِتھ پٲٹھۍ رِفریش کانٛہہ چیٖز چھُ یِوان کرنہٕ، کانٛہہ چیٖز چھُ یِوان، مثلاً اگر کنٹِنیو یہِ فون چلاوو، کنٹِنیو یہِ فون چلاوو، کنٹِنیو یہِ فون چلاوو، وقت اکھ چھُ واتان، یہِ چھُ گۄبان، یہِ چھُ ہینگ گژھان، پتہٕ چھُ آسان یہِ اپڈیٹ کرُن، پتہٕ چھُ آسان یہِ، اتھ چھُ نوٹِفِکیشن تہِ یِوان، تۄہہِ چھو سارنٕے یہِ پتہ، نوٹِفِکیشن چھِ یِوان، اپڈیٹ کٔرِو سا پنُن فون، ورنہ ہیٚکہِ کُنہِ تہِ ساتہٕ فون بِہِتھ۔ تۄہہِ چھو تران کتھ فکرِ؟ یِتھے پٲٹھۍ چھُ کہن رٮ۪تن أسۍ چھِ مُسلمان ہمیشہِ انشاءاللہ، تہٕ روزُن تہِ چھُ مُسلمانٕے، مگر یُس یہِ نفس رۄبن اَسہِ دیُتمُت چھُ، نفس، یہِ نفس چھُ شیطان۔ وٕچھ سا، بہٕ وَنو تۄہہِ کَتھ اَکھ۔ بظٲہِر ییٚلہِ وٕچھو أسۍ، اللہ تعالیٰ ہَن بَنوو سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ کَتہِ ترٛووُن؟ ترٛووُن کَتہِ؟ جنتَس منٛز۔ اَمہِ پَتہٕ گوٚو شیطان، چھَنہٕ یہِ قٕصہٕ وَنُن کینٛہہ، سارنٕے تۄہہِ معلوٗمٕے۔ شیطان سٕنٛز روٗز کوٗشِش، بہٕ کَڑَن یہِ آدم کَتہِ؟ جنتہٕ منٛز نٮ۪بر۔ أہٕنٛز روٗز کوٗشِش۔ پَتہٕ کِتھ پٲٹھۍ گوٚو یہِ؟ أکِس نبیَس ہیٚکہِ نہٕ پوٗچھِتھ یہِ کینٛہہ۔ یہِ گوٚو مستوٗراتہِ ہٕنٛدِ ذٔریعہٕ۔ یہِ گوٚو حوا علیہ السلامَس نِش، اَمہِ پَتہٕ کٔرٕن کوٗشِش تہٕ خٲر، یہِ گوٚو اَتھ منٛز کامیاب۔ أمۍ کوٚڑ یہِ آدم کَتہِ؟ اَصٕل اوس رۄبَس اوس اَصلی یہِ آدم زٔمیٖنسٕے منٛز ترٛاوُن۔ کیٛازِ؟ وَإِذْ قَالَ رَبُّكَ لِلْمَلَائِكَةِ إِنِّي جَاعِلٌ فِي الْأَرْضِ خَلِيفَةً۔ ییٚمہِ ساتہٕ رۄبَن یہِ اوس یہِ خلیٖفہٕ بَناوُن، أمِس اوس نہٕ یہِ جنتہٕ خٲطرٕ بَناوُن، یہِ اوس أمِس بَناوُنٕے دُنیا خٲطرٕ، یُس دُنیاہَس منٛز لَسہِ تہٕ بَسہِ۔ مگر یہِ ترٛووُن جنتَس منٛز، اَتھ منٛز ٲس حِکمت۔ اَمہِ پَتہٕ کوٚر شیطانَن کوٗشِش تہٕ کوٚڑ اللہ تعالیٰ ہَن، تُل پَتہٕ آدم علیہ السلام تہٕ ترٛووُن کوٚت؟ جنتہٕ۔ یعنی بظٲہِر ییٚلہِ وٕچھو أسۍ، شیطانٕے بنیو ذٔریعہٕ، پتہٕ کٕہٕنٛدِ ذٔریعہٕ گوٚو، مگر شیطان سٕنٛدِ ذٔریعہٕ گٔے کٲم۔ مگر شیطان کٔمۍ ڈوٚل؟ شیطان تہِ ڈوٚل نا؟ گۄڈٕ کُس ڈوٚل؟ شیطان تہِ اوس نا، مطلب، پننہِ طور عابد، زاہد اوس، بظٲہِر، ظٲہری طور۔ أمِس کٔر اللہ تعالیٰ ہن لعنت نٲزِل۔ کٔمِس؟ یہِ کٔمۍ ڈول؟ اگر انسانس چھُ ڈالان شیطان، مگر شیطان کٔمۍ ڈول؟ تۄہہِ چھو تران کتھ فکرِ؟ توے یُس یہِ نفس أمِس انسانس چھُ، نفس، نفس دیُت نا نفس، نفس چھُ سُہ، نفس ییٚمۍ کاژِ منٛز روٚٹ نا، نفسٕے کوٚرُس أٹی أٹی، نفسنٕے کوٚرُس، نفسٕے کوٚرُس أٹی أٹی، نفسنٕے کوٚرُس پشیمان۔ نفس ییٚمۍ روٚٹ، نفس چھُے مدہوس ہانکل ژٹی، نفس ییٚمۍ روٚٹ، ادٕ سُے ووت یو۔ لامکان۔ شیخنا شیخ العالم شیخ نور الدینی نورانی رحمۃ اللہ۔ یِم پٔزۍ پٲٹھۍ یہِ نفسِ امارہ، نفسِ لوامہ بنوو، اور امہِ پتن توٚگُس نفسِ مطمئنہ بناوُن۔ اور تٔتھۍ نفسس چھُ، یُس نا نفسِ مطمئنہ چھُ، یا ایتها النفس المطمئنہ ارجعی الی ربک راضیۃ مرضیہ۔ سُے چھُ پتہٕ رۄب سٕنٛز مرضی پٮ۪ٹھ مران تہٕ مِٹان۔ سٲنۍ نفس نہٕ کینٛہہ، سٲنۍ نفس چھِ خواہشن ہٕنٛدۍ تابعدار۔ وُنہِ گژھِ خواہش کُنہِ کامہِ ہٕنٛز، یہِ ٲسۍتن پتہٕ جٲیز، یہِ ٲسۍتن ناجٲیز تہِ، مگر نفسن کٔڑ ووٚٹھ، أمِس چھِ یہِ کٲم کرٕنۍ۔ یہِ گٔے عام نفس، مگر ییٚمۍ نفسِ مطمئنہ بنوو، سُہ چھُنہٕ پنُن سونٛچان کینٛہہ، مےٚ کمہِ سۭتۍ چھُ فٲیدٕ۔ سُہ چھُ سونٛچان یُتُے یوت، اگر بہٕ فلٲنۍ کٲم کرٕ، اتھ منٛز چھا خۄدایس تہٕ نبی سٕنٛز رضا؟ اتھ منٛز چھا خۄدایس تہٕ نبی سٕنٛز؟ سُہ چھُنہٕ پنُن سونٛچان، پنُن فٲیدٕ کِہیٖنۍ۔ توے یوٚت کال نہٕ یہِ نفس أسۍ نفسِ مطمئنہ بناوو، تیوٚت کال چھُنہٕ، جنت چھُنہٕ ملکیت نفسِ امارہُک کینٛہہ۔ ییٚمۍ نفسِ امارہس پتہٕ پتہٕ ییٚمۍ پوٚک، ییٚمۍ نہٕ نفس کاژِ منٛز روٚٹُے، نفسِ امارہٕے تھوٚوُن ہمیشہٕ، اتھ چھُیی نہٕ جنتُک وعدٕ۔ جنتُک وعدٕ چھُ نفسِ مطمئنہس، جنتُک وعدٕ، خۄداے سٕنٛدِ رضاتُک وعدٕ چھُ نفسِ مطمئنہس۔ یہِ چھُیی نہٕ باقٕے نفسن۔ تو لہذا میانیو عزیزو، کتھ اوسُس بہٕ کران، یُس یہِ نفس چھُ، اصل چھُ یِہوٚے نفس کنٹرول کرُن۔ اصل چھُ یِہوٚے نفس کاژِ منٛز رٹُن۔ یہِ کمہِ سۭتۍ گژھِ؟ اتھ اوس یہِ روزدٲری رۄبن امہِ موٗجوٗب دِژمٕژ، فاقہٕ اوس اسہِ امہِ موٗجوٗب روزُن، تاکہِ یہِ نفس، یہِ گژھِ مےٚ کمزور، جسم، ظٲہری جسم گژھِ کمزور، یُس روح چھُ، روحس میلہِ تقویت، روحس میلہِ طاقت۔ روحس ییٚلہِ طاقت میلہِ، بہٕ بوزٕ روحٕچ آواز۔ جسمٕچ آواز چھُس بہٕ بوزان، کیازِ؟ مےٚ چھُ روحس پٮ۪ٹھ جسم غٲلب۔ انسان چھُ دۄن چیٖزن ہُنٛد مجموعہ، روح تہٕ جسم۔ بہٕ چھُس جسمٕچ آواز بوزان، مگر روحٕچ آواز چھُنہٕ أسۍ بوزان۔ چھِنہ ونان کٲنٛسہِ انسان، أمِس منٛز چھُ روحٲنیت۔ روحٲنیت معنی گوٚو، أمِس چھُ روحٕچ زبان فکرِ تران۔ یہِ چھُ روحٕچ آواز بوزان۔ أسۍ چھِ جسمٕکۍ غلام۔ مثلاً، أسۍ کِتھ پٲٹھۍ چھِ جسمٕکۍ غلام؟ اَسہِ ییٚمہِ ساتہٕ بۄچھِ چھےٚ لگان، اَسہِ چھا سارنٕے فِکرِ تران بۄچھِ لٔج؟ یہِ بۄچھِ چھَنہٕ روحس کینٛہہ۔ یہِ بۄچھِ کَتھ چھِ؟ یہِ چھِ جسمس منٛز۔ اَسہِ ییٚمہِ ساتہٕ ترٛیش چھِ لگان، اَسہِ چھا باسان ترٛیش لٔج؟ چھَنہ سارنٕے باسان ترٛیش لٔج؟ اَسہِ منٛز چھِ تِم آثارات نموٗدار سپدان، ترٛیش لٔج۔ یہِ ترٛیش چھَنہٕ روحس، یہِ کَتھ چھےٚ؟ جسمس۔ أسۍ یُس یہِ بتہٕ کھٮ۪وان چھِ یا ژوٚٹ کھٮ۪وان چھِ یا چاے چٮ۪وان چھِ یا باقٕے یِم چیٖز، کھٮ۪ن چٮ۪نٕکۍ یِم چیٖز چھِ، اَمہِ سۭتۍ چھُ سون جسم بڑان۔ چھُنہ؟ جسم چھا بڑان اَمے سۭتۍ؟ گۄڈٕ چھُ لۄکُٹ بچہٕ آسان، اَمہِ پتہٕ چھِ أمِس أسۍ کھٮ۪ن دِوان اَصٕل پٲٹھۍ۔ ؤری ؤری چھُ گژھان، ؤریَس سۭتۍ سۭتۍ چھُ أہُنٛد قد تہِ بڑان، أمۍ سُنٛد سونٛچ تہِ بڑان، أمۍ سُنٛد سٹرکچر بڑان، أمِس چھُ کھٮ۪ن چٮ۪ن أسۍ دِوان۔ اگر کانٛہہ کمزور گوٚمُت آسہِ، أمِس چھُ وننہٕ یِوان أہٕنٛدِس سرپرستن، أمِس دیٖزِہو کینٛہہ، یہِ چھُ کمزور۔ گوٚو، یُس یہِ غذا چھُ، یہِ کتھ چھُ لگان؟ جسمس، ظٲہری جسمس۔ اور یہِ جسمٕچ یہِ کیفیت چھِ أسۍ سٲری ہٮ۪کان سمجھِتھ، کُس چھُ کمزور تہٕ کُس چھُ طاقتور۔ یہِ سینس چھُ اَسہِ۔ مگر کٔمِس چھُ روح کمزور، کٔمۍ سُنٛد روح چھُ طاقتور، کٔمۍ سٕنٛز تھٲیتو دوٗر کتھ۔ پننہِ روحٕچ چھَنہٕ اَسہِ پتہ، سون روح چھا کمزور کِنہٕ طاقتور، اَسہِ چھَنہٕ یہِ پانس پتہٕے۔ ہاں، ییٖژہن چھِ پتہ کمزورٕے چھُ۔ کیازِ اگر نہٕ یہِ کمزور، اگر یہِ طاقتور آسہِ ہا، اگر جسمہٕ کھۄتہٕ روح آسہِ طاقتور آسہِ ہا، تیٚلہِ آسہِ ہا روح غٲلب جسمس پٮ۪ٹھ۔ مگر اَسہِ چھُ جسم غٲلب کتھ پٮ۪ٹھ؟ جسم ییٚلہِ غٲلب گوٚو روحس پٮ۪ٹھ، گوٚو روحٕچ بوٗلۍ چھِنہٕ أسۍ سمجھان، روحٕچ آواز چھِنہٕ أسۍ سمجھان کِہیٖنۍ۔ یہِ حظ چھِ صوفیتٕچ کتھ۔ ییٚلہِ نہٕ روحٕچ آوازٕے سمجھ اَسہِ، ییٚلہِ نہٕ روحٕچ آوازٕے سمجھ اَسہِ، اَسہِ چھَنہٕ پتہٕے روحس کۄس بٮ۪مٲرۍ چھِ، سٲنِس دِلس کۄس بٮ۪مٲرۍ چھِ، اَسہِ چھَنہٕ فِکرے تران۔ توے چھِ اَمہِ خٲطرٕ تہِ طبیٖب۔ یِتھ پٲٹھۍ أسۍ اگر کٲنٛسہِ، اللہ تعالیٰ دِیِن نجات، جسمس تکلیٖف چھُ آسان، یہِ چھُ گژھان جسمہٕ کٮ۪ن طبیٖبن، جسمہٕ کٮ۪ن حکیٖمن، جسمہٕ کٮ۪ن ڈاکٹرن۔ اگر کٲنٛسہِ روحس آسہِ تکلیٖف، اَتھ ہیٚکہِ نہٕ جسمُک ڈاکٹر کٔرِتھ۔ تٔمِس نے پانس چھنہٕ پتہ، تٔمِس نے پانس چھُ آسان جسم، روح گوٚمُت مردٕ۔ امہِ خٲطرٕ چھِ أسۍ اَنٕنۍ روحٲنی روحٲنی اُستاد، اَمہِ خٲطرٕ ژھانٛڈٕنۍ روحٲنی طبیب، روحٲنی حکیٖم۔ تِم چھِ صوٗفیا۔ تِمے چھِ پتہٕ وظایف دِوان۔ تِم چھِ أمِس پننِس طٲلبس دِوان تمہِ آیہِ وظیفہٕ، دپان چھِس، گۄڈٕ چھُ أمِس آسان عشاء پٮ۪ٹھ یہِ عمل کرٕنۍ شروٗع۔ زیادٕ پہمتھ یِم وظایف تِم چھِ آسان راتلے پرٕنۍ۔ زیادٕ پہم یِم وظایف تِم چھِ آسان راتھ کیُتھُے پرٕنۍ۔ بہٕ چھُس تۄہہِ اکھ سونٛچ اکھ دِوان، تِم چھِ آسان راتھ کیُتھُے زیادٕ پرٕنۍ۔ کیازِ؟ گۄڈٕنیتھ چھِ أمِس مُرشِدس آسان نظر أمِس طٲلبس پٮ۪ٹھ یِہوٚے، وارٕ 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 مٔشراومس نِندٕر۔ وارٕ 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 مٔشراوس نِندٕر۔ نِندرِ سۭتۍ چھُ فٲیدٕ میلان کتھ؟ جسمس، جسمس، جسمس۔ نِندٕر کرنہٕ سۭتۍ چھُ فٲیدٕ میلان جسمس۔ اگر کانٛہہ وُنِندرُے یوت کرِ، یہِ چھُ کمزور گژھان۔ گوٚو جسم کیٛاہ کوٚرُن؟ جسم آو أمِس کمزور کرنہٕ۔ روحس، جسم گوٚو کمزور، روح چھُ لمان ہیوٚر ہیوٚر۔ روحس چھُ گژھان پرواز۔ روحس ییٚلہِ پرواز گوٚو، ییٚمِس یہِ روحٲنیت چھِ آسان، یہِ چھُ آسان أکِس جایہِ بِہِتھ، أمۍ سُنٛد روح چھُ پروازس منٛز آسان۔ تَوَے چھِ پَتہٕ دَپان، أمِس گوٚو کشف۔ کشف کیٛاہ چھُ؟ أمِس چھُ کشف گژھان، روح چھُ نوٗر، مگر یہِ نوٗر چھُ گوٚمُت خٲکی جسمس منٛز بنٛد۔ ییٚلہِ اَسہِ تیوٗتاہ کھیوٚو، ییٚلہِ اَسہِ تیٖژاہ نِندٕر کٔر، ییٖژاہ نہٕ کَرٕنۍ ٲس کینٛہہ، ییٚلہِ اَسہِ تیوٗتاہ کھیوٚو، یوٗتاہ نہٕ کھیوٚن اوس کِہیٖنۍ، تَوَے اَسہِ گوٚو خٲکی جسمس منٛز نوٗرٲنی روح بنٛد۔ روحٕچ کٲم چھِ پرواز کرُن۔ روحٕچ کٲم چھَنہٕ بنٛد کمرس منٛز روزُن کینٛہہ۔ ییٚلہِ پرواز گوٚو روحس بنٛد، أمِس چھَنہٕ، أمِس اِنسانس پننہِ پانٕچ تہِ پتہٕے بہٕ کتہِ چھُس۔ مگر اگر أمِس روحس دروازٕ یَلہٕ گژھان، یِم دارِ گژھان یَلہٕ، یِم جسمٕکۍ دروازٕ گژھان یَلہٕ، روح ژَلہِ ہا، روح کرِ ہا پرواز۔ أکِس سیکنڈس منٛز ہیٚکہِ ہا روح کایناتُک سٲر کٔرِتھ۔ تَوَے تٔمِس صوٗفیان منٛز اوس آسان تَوَے پرواز، صوٗفیان منٛز اوس آسان تَوَے روحٲنیت۔ یِم ٲسۍ تَوَے ہٮ۪کان ؤنِتھ، اگر کانٛہہ اِنسان اورٕ آو، یہِ کَمہِ نیتہٕ آو؟ یہِ اوس نہٕ علمِ غیب کینٛہہ، یہِ اوس روحس کیفیت پنٕنۍ، یہِ چھُ روحس پنُن طاقت اکھ۔ مگر اَسہِ تھوٚو خٲکی جسمس منٛز روح بنٛد۔ یِہوٚے چھُ وجہ، اَسہِ کوٚر تَوَے یِمن چیٖزن اِنکار۔ گاہے چھُ گژھان زیارتن اِنکار، گاہے چھُ گژھان نبی صٲبنِس علمس اِنکار، گاہے چھُ گژھان صوٗفیاہن ہٕنٛدِس مقامس تہٕ مرتبس اِنکار۔ کیازِ؟ أسۍ چھِی نہٕ اَمہِ لیولہِ ہٕنٛدۍ۔ اَسہِ منٛز چھُے نہٕ یہِ سینسٕے، اَسہِ منٛز چھُے نہٕ روح بیدار۔ اگر اَسہِ تہِ روح آسہِ ہا بیدار، أسۍ تہِ وٕچھ ہاو، اَسہِ تہِ گژھِ ہا تہِ نظرِ، یہِ نہٕ اَسہِ یِمو ظٲہری چشمو نظرِ گژھِ ہا کِہیٖنۍ۔ أسۍ کَرہاو نہٕ تیٚلہِ ہُمَن چیٖزَن پَتہٕ اِنکار کِہیٖنۍ۔ بہرحال، یہِ چھُ الگ موضوع۔ مقصد کَتھ چھِ مےٚ وَنٕنۍ یہِ، اللہ تعالیٰ ہَن دیُت أمِس اِنسانَس، اللہ تعالیٰ ہَن دیُت اَسہِ، دوٚپُن، ہا، تۄہہِ ہا چھُو اَتھ خٲکی جسمَس منٛز ہا تھوٚوُن تۄہہِ یہِ روح بنٛد۔ وَلہ اَکھ رٮ۪تھا دِمو بہٕ تۄہہِ سُہ، تُہۍ دِیِو پھاکہٕ، مگر ییٚلہِ شام ٹایم واتیو، چھِ روحٲنیتٕچ کَتھ۔ مطلب، شام ٹایم ووت، افطار کوٚر، أمِس چھُ وۄنۍ کھٮ۪ن چٮ۪ن یَلہٕ، أمِس چھُنہٕ بنٛد، اَتھ چھَنہٕ رُکاوٹ آمٕژ۔ مگر رُکاوٹ آیہِ ییٚمہِ آیہِ، صوٗفیاو کوٚر مسلہٕ منٛز مسلہٕ۔ تِکیٛازِ ییٚمہِ ساتہٕ وۄنۍ یہِ ماہِ رمضان چہِ روزٕ تھایہِ، نبی صٲبن کوٚر نہٕ أتی اختتام کینٛہہ، دوٚپُن، رۄبن کٔر تۄہہِ پٮ۪ٹھ ماہِ رمضان چہِ روزٕ فرض، دُہہٕ چہِ روزٕ فرض، مگر یُتھُے یا افطار کٔرِو، یُتھُے یا راتھ گژھِ شروٗع، مگر یُتھ نہٕ ژٕ راتس آرام کرکھ زیادٕ۔ کھٮ۪نس چٮ۪نس کوٚرُکھ نہٕ اِنکار کینٛہہ، کھٮ۪نس چٮ۪نس نہٕ بظٲہِر اِنکار، مگر یُتھ نہٕ راتس کرکھ آرام زیادٕ۔ آرام اگر نہٕ زیادٕ کرنُے چھُ، تیٚلہِ چھُ کھیوٚن چیوٚن تہِ کم۔ اگر زیادٕ کھیوٚو، تیٚلہِ پیٚیہِ نِندٕر۔ یہِ چھا صحیح؟ اگر زیادٕ کھیوٚو، تیٚلہِ کیٛاہ پیٚیہِ؟ مگر سانٮ۪ن روزن ہُنٛد چھُ الگٕے عالمہ۔ اَسہِ چھُنہٕ گژھان لگ بگ کھٮ۪ن چٮ۪نس منٛز، بلکہِ أسۍ چھِ زیادَے پہم کھٮ۪وان آز۔ أسۍ یُتھُے افطار کران چھِ، اکھ چھِ أسۍ دۄہس منٛز یِم بتہٕ ٹایم مِس اَسہِ گٔے، تِم کھٮ۪مو شامس۔ چاے ٹایم گٔے دۄہس مِس تہٕ صُبحٕچ چھِ چٮ۪وان أسۍ سحرنس، چھَنا؟ شامٕچ یۄس 4 بجہِ ہِنٛز چاے، سۄ کر چھِ چٮ۪وان؟ افطار پتہٕ چھِنہ أسۍ چاے تہِ کھٮ۪وان، بتہٕ تہِ کھٮ۪وان، چھِنہ کھٮ۪وان؟ بہٕ وَنہٕ تۄہہِ اکھ تقویٰ کِتھ پٲٹھۍ میلہِ اَسہِ، مگر میلان کیٛازِ چھُنہٕ؟ اکثرن کیٛازِ چھُنہٕ میلان؟ وجہ کیٛاہ چھُ؟ اَسہِ یُس کھٮ۪ن چٮ۪ن دۄہس کوٚر بنٛد، تہِ چھِ أسۍ کر کھٮ۪وان؟ تہِ کھٮ۪وان شامس، بلکہِ چھِ ایکسٹرا زیادَے پہمتھ کھٮ۪وان۔ اَمہِ دۄہ گژھِ بَتہٕ دَچھِ پاوا تہِ اَسہِ آسٕنۍ شامس۔ کیٛاہ سا روزدر، ہے، کوہے تُل أسۍ نکھس۔ روزدر ہے روٗدۍ، اَسہِ گژھِ خربُز تہِ آسُن، اَسہِ گژھِ مٮ۪وٕ تہِ آسُن۔ چھُس تۄہہِ مثال یہِ کٲشِر پٲٹھۍ سمجھاوان۔ اکھ گوٚو یِم ٹایم دۄہس أسۍ بنٛد گٔے، تہِ کھٮ۪مو شامس۔ بیٚیہِ چھُ تَمہِ کھۄتہٕ زیادٕ تہِ زٲیِد۔ پتہٕ چھِ ژٕ وَن لڑٲے، وۄنۍ چھا 8 پرنہِ کِنہٕ وۄنۍ چھِ 20 پرنہِ؟ کیٛاہ؟ پتہٕ چھِ ژٕ وَن لڑٲے، وۄنۍ چھا 8 پرنہِ کِنہٕ؟ پتہٕ ییٚلہِ وٕچھان چھِ، پتہٕ چھِ یِم 8ن ہٕنٛدۍ قٲیِل چھِ، تِم چھِ تھوڑا بہت کران ٹھہراو، مگر یِم 20ن ہٕنٛدۍ قٲیِل چھِ، تِم چھِ آسان ہُمن برونٛٹھ ژٔلمٕتۍ۔ یہِ چھُ دھوکہٕ، یہِ چھُ نفسُک دھوکہٕ۔ نبی رحمتن خبر کیٛاہ فرمو؟ من صام رمضان ایمانا واحتسابا۔ فرمووُن، ییٚمۍ ہسا ماہِ رمضان چہِ روزٕ تھٲے ایمان سان تہٕ احتساب سان۔ فرض کٔمۍ کرِ؟ رۄبن۔ فرض کٔمۍ کرِ؟ مگر امیُک ثواب کوٚر بیان، درجہٕ امیُک کوٚر بیان پانہٕ محمد۔ من صام رمضان ایمانا واحتسابا، ییٚمۍ ہسا تۄہہِ منٛز ماہِ رمضان چٮ۪ن دۄہن تھٲے روزٕ، مگر ایمان سان تہٕ احتساب سان، یہِ نہ کینٛہہ کہِ خبر ہُما وٕچھم کھٮ۪وان چٮ۪وان، أمِس کیٛاہ جواب دِمہٕ، ہمسایہِ سٕنٛدِ خوفہٕ نہٕ کینٛہہ، گرٕ کِس خاندار سٕنٛدِ خوفہٕ نہٕ کینٛہہ، ماجہِ ہٕنٛدِ تہٕ مٲلۍ سٕنٛدِ خوفہٕ نہٕ کینٛہہ، باین ہٕنٛدِ بیٚنٮ۪ن ہٕنٛدِ خوفہٕ نہٕ کینٛہہ، یارن دوستن ہٕنٛدِ خوفہٕ نہٕ کینٛہہ، بلکہِ أمِس آسہِ ایمان سان تہٕ احتساب سان خۄداے سٕنٛدِ خوفہٕ، خۄداے سٕنٛدِ محبتہٕ تھایہِ روزٕ۔ ایمان سان، ییٚمہِ ساتہٕ یہِ ایمان کہِ ہاں، یِمن روزن پٮ۪ٹھ کرِ مےٚ بہتریٖن جزا عطا ذاتِ ذوالجلال حضرت اللہ۔ یا چھُ ییٚمہِ قٕسمُک ایمان تھاوُن، یِم روزٕ چھِ خۄدایس تہٕ أمِس بندس درمیان معاملہٕ۔ مگر اگرے بہٕ لُکن دھوکہٕ تہِ دِمہٕ، لُکن ونہٕ بہٕ حظ چھُس روزدر، مگر أنٛدرٕ آسہٕ آمُت بتہٕ تٲلۍ کھٮ۪تھ، مگر لُکن ونہٕ بہٕ چھُس روزدر، مگر لُکھ کیٛاہ کرنم؟ تٔمِس خۄدایس کیٛاہ جواب دِمہٕ، ییٚمِس خۄداے سٕنٛدِ خٲطرٕ مےٚ یِم روزٕ تھایہِ؟ یعنی یہِ چھُ تیُتھ اکھ معاملہٕ اکھ، ییٚمہِ ساتہٕ أمِس اِنسانَس وضوٗ چھُ بناوُن، أمِس چھُ ترٛیٚیہِ لٹہِ تُلُن آب تہٕ ترٛاوُن پننِس ٲسَس۔ کتھ سمجھزیو۔ ترٛیٚیہِ لٹہِ چھُ تُلُن آب، ترٛاوُن چھُ پننِس ٲسَس، وضوٗ چھُ کرُن، کُلی چھِ کرٕنۍ۔ اگر أمۍ اکھ تھوٚم تُل تہٕ اپٲری وولُن بۄن کُن، ترٛیش چھِ لٔجمٕژ، وٕچھان کُس چھُ؟ بظٲہِر ما چھُ وٕچھان کٕہٕنۍ؟ مگر أمِس چھُ یوٚتَس تام یہِ آبہٕ تھوٚم تُلُن، یوٚتَس تام، مگر اَتہِ پٮ۪ٹھ چھُ کھالُن واپس۔ اگر حلقہٕ آسہِ خۄشٕک تہِ گوٚمُت، اگر کٲم آسن دۄہس خبر کۭژاہ ہارڈ ؤرک آسن کٔرمٕژ، أمِس آسہِ ترٛیش لٔجمٕژ حدٕ کھۄتہٕ زیادٕ، مگر أمِس چھُ آبہٕ تھوٚم تُلُن، ترٛاوُن چھُس ٲسَس منٛز وضوٗ بناونہٕ خٲطرٕ، وضوٗ بناونہٕ خٲطرٕ چھُ أمِس ٲسَس منٛز آب ترٛاوُن، مگر اَتہِ پٮ۪ٹھ چھُس کھالُن واپس، کیٛازِ مےٚ چھُ وٕچھان ذاتِ ذوالجلال حضرتی۔ ییٚمۍ بندن یوٗتاہ تقویٰ کوٚر حٲصِل، ییٚمۍ بندن یِژھ اُمید تھٲو پننِس خۄدایس پٮ۪ٹھ، یہِ خۄدا چھُ مےٚ أنٛدرٕ کنہِ تہِ وٕچھان، یہِ آبہٕ تھوٚم کھالا بہٕ ہیٚرِ پٮ۪ٹھ واپس کِنہٕ ہیٚرِ بۄن والہٕ۔ یہِ ہیٚکہِ سُے کٔرِتھ، ییٚمِس ایمان آسہِ خۄدایس پٮ۪ٹھ، چھُنہ؟ یہِ گوٚو ایمان سان تہٕ احتساب سان، ثواب کہِ نیتہٕ سان۔ غفر له ما تقدم من ذنبه۔ ییٚمِس یُتھ ایمان آسہِ تہٕ یُتھ احتساب لاگہِ پننٮ۪ن عملن کرُن، أمِسٕے فرمووُکھ، أمۍ سٕنٛدۍ سٲری گۄناہ گژھن معاف، یِم أمِس وُنیُک تام گٔمٕتۍ آسن۔ مگر یُتھُے یا افطار کٔرِو، افطار کرنہٕ پتہٕ دیُت وۄنۍ وظیفہٕ رسول خدایا۔ کیٛاہ فرمووُن؟ یُتھُے وۄنۍ افطار کٔرِو، من قام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔ مگر یُتھُے وۄنۍ ماہِ رمضان چٮ۪ن روزن، یُتھُے وۄنۍ ژٕ دۄہ چٮ۪ن روزن شامن افطار کرکھ، بس اکہِ طرفہٕ کرکھ افطار، بیٚیہِ طرفہٕ بچھاوکھ مصلی، یہِ راتھ گُزارکھ وۄنۍ قیامن منٛز۔ اتہِ وۄنۍ چھنہٕ اتہِ 8ن تہٕ 20ن پٮ۪ٹھ لڑٲیی، اتہِ چھُ قیامن منٛز راتھ گُزارٕنۍ، اتہِ چھُ راتس روزُن شب بیدار، دۄہس روزُن روزدار، راتس روزُن شب بیدار۔ اگر ژےٚ دۄہس کٲم تہِ کٔرٕتھ، روزدار تہِ روٗدُکھ، حلقہٕ گوٚوُے ژےٚ خۄشٕک، اور بیٚیہِ پَزٮ۪تھ دۄہس ژےٚ پانٛژھ ٹایم نٮ۪مازٕ، یوٗتاہ ژےٚ تَتھ ثواب چھُے۔ شامن روز ژٕ وۄنۍ قیامس منٛز رٲتۍ راتس، قیام کر زیوٗٹھ۔ اتھ فرمووُے رسول خداین، یوٗتاہ ژےٚ دۄہس چھُے ثواب، یوٗتاہ ثواب دی وۄنۍ اللہ تعالیٰ ژےٚ راتس قیام کرنس۔ کتھ چھِ مےٚ یِہوٚے کرٕنۍ، بظٲہِر آو نہٕ کھٮ۪ن چٮ۪نس وۄنۍ اِنکارٕے کرنہٕ شامس۔ شامس کھےٚ ژٕ اصل پٲٹھۍ، کیازِ افطار چھُ ناوٕے۔ وۄنۍ گٔے چانہِ خٲطرٕ کھٮ۪ن چٮ۪نٕکۍ دروازٕ یَلہٕ راتس۔ وۄنۍ یوٗتاہ راتس ژےٚ خۄش گژھی کھیوٚن تہٕ چیوٚن، تیوٗتاہ کھےٚ۔ مگر سۭتی فرمووُے نبی صٲبن، مگر راتھا گُزٲرۍ زِ نہٕ کھٮ۪ن چٮ۪نس منٛز کینٛہہ، راتھ گُزٲرۍ زِ وۄنۍ قیامس منٛز۔ ییٚتٮ۪ن قیامُک معاملہٕ نبی صٲبن کوٚر بیان، گوٚو اَتٮ۪ن گژھِ پانے فِکرِ ترُن، اگر مےٚ کھیوٚو تہٕ چیوٚو، تیوٗتاہ کھیوٚم، حد کھۄتہٕ زیادٕ کھیوٚم، تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ وۄنۍ قیام کٔرِتھ۔ تیٚلہِ چھُ پتہٕ گژھان ٲٹھ پرنہِ تہِ گوٚبُے۔ تیٚلہِ چھُ امام صٲب لاگان قرآن پرُن، قرآن پرُن تراویح منٛز۔ أسۍ چھِ امام صٲبس دپان، نہ تیز تیز۔ رکوعس منٛز چھُ ترٛیٚیہِ لٹہِ کم از کم سبحان ربی العظیم، نہ تیز تیز۔ تۄہہِ چھو تران کتھ فکرِ؟ یہِ کیٛاہ؟ یہِ چھا فارملٹی پوٗرٕ کرٕنۍ؟ یہِ کیٛاہ کرُن؟ اتھ چھُ مقصد۔ اتھ چھُ مقصد، دۄہس منٛز یۄس کوتٲہی گٔیہِ روزن منٛز، شامس گژھِ سۄ کمہِ سۭتۍ وۄنۍ پوٗرٕ؟ نہ، اسہِ منٛز چھا کانٛہہ یُس دپہِ، مےٚ گٔے دُہچہِ روزٕ، مےٚ تجہِ روزٕ درنہِ؟ ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ؟ ہے، صوٗفیاہو نہ کوٚر نہٕ دعویٰ۔ شاہ ہمدانن کوٚر نہٕ یہِ دعویٰ کہِ مےٚ کٔر عبادت تہٕ نتہٕ ٲس سۄ قبوٗل گٔمٕژ۔ تتھ کیٛاہ اوس صوٗفیَن ہٕنٛدِس عبادتس، ہاں؟ مگر تِمو تہِ دوٚپ، سبحانک ما شکرناک حق، سبحانک ما ذکرناک حق ذکرک، سبحانک ما عبدناک حق عبادتک۔ اسہِ کتہِ تٔج سۄ عبادت کرٕنۍ یۄس عبادت اسہِ کرٕنۍ؟ أسۍ چھِ وۄنۍ دۄہس فاقہٕ دِوان، بیٚیہِ چھَنہٕ پتہٕے آسان، اَسہِ چھُ آسان کھٮ۪ن چٮ۪نُے یوت بنٛد کوٚرمُت۔ باقٕے یِم کینٛژھا لغویات چھِ، تِم چھِنہٕ أسۍ بنٛد کران۔ غیبت کرٕنۍ، بُرٕ سونٛچُن، بُرٕ وٕچھُن تہِ چھُنہٕ سانہِ ذٔریعہٕ بنٛد گژھان۔ اصل اوس مقصد خۄدایس، یِم چیٖز گژھن بنٛد گژھٕنۍ۔ اگر یِم چیٖز بنٛد گژھان، أسۍ لبہاو روزن ہٕنٛز اصلی حقیٖقت، اسہِ ترِ ہے، أسۍ لبہاو اصلی روزن ہُنٛد ثواب تہٕ اسہِ میلہِ ہا اصلی روزن ہُنٛد مقصد یُس ربن بیان کوٚر، لعلکم تتقون، تُہۍ ہا سپدِو متقی تہِ پرہیزگار۔ تو لہذا میانیو عزیزو، کوٗشِش کرو سٲری أسۍ سمجھنٕچ کہِ روزٕ ٲخٕر چھُ کیٛاہ۔ بیٚیہِ تہِ وَنہٕ بہٕ یِہوٚے کَتھ، اَسہِ تھوٚو روزٕ صرف ناو، کھٮ۪ن چیوٚن کَرُن بنٛد، ییٚلہِ کہِ زَن کھیوٚن چیوٚن چھُ جٲیِز کٲم۔ رمضانَس منٛز نہٕ کینٛہہ، رمضان کٮ۪ن دۄہَن منٛز نہٕ کینٛہہ۔ افطارَس تہِ کھیوٚن چیوٚن جٲیِز، سحرَس تہِ کھیوٚن چیوٚن جٲیِز، یا غیر رمضانَس تہِ کھیوٚن چیوٚن جٲیِز۔ مگر یہِ جٲیِز کٲم کٔر أسۍ بنٛد، اَتھ تھوٚو اَسہِ ناو روزٕ۔ ییٚلہِ کہِ زَن تِم کامہِ یِم غیر رمضانَس تہِ چھِ حرام، رمضانَس تہِ چھِ حرام، تِم کَرِ نہٕ بنٛد اَسہِ۔ لہذا چھِ تِمَے کامہِ بنٛد کَرنہِ، تَمہِ سۭتۍ ہٮ۪کو أسۍ تقویٰ حٲصِل، تَمہِ سۭتۍ ہیٚکہِ تقویٰ حٲصِل گٔژھِتھ۔ تہٕ لہذا میانیو عزیٖزو، یِہوٚے چھُ اصلی روزن ہُنٛد بٲطنی مقصد چھُ اصلی یی۔ اللہ تعالیٰ بوٗزِن، اللہ تعالیٰ دِیِن اَسہِ حقیٖقی روزٕ دَرنُک توفیٖق۔ یا اللہ، أسۍ چھِ منٛگان از کر سانٮ۪ن گۄنہَن عفو۔